تتہِ چھُ ہٲیِتھ، أو ولد صالح يدعو له۔ اے میانہِ اُمتیا، ون یا مرنہٕ پتہٕ کُس اولاد لگی بکار؟ شکل صورت کیٛاہ آسٮ۪س، مال و دولت کیٛاہ آسٮ۪س، مکان بنگلہٕ کیٛاہ آسٮ۪س، انکم کیٛاہ آسٮ۪س، بینک بیلنس کیٛاہ آسٮ۪س، یی نہٕ بکار۔ أو ولد صالح۔ اگر صالح اولاد آسٮ۪تھ پتھ کُن، سُہ کیٛاہ کرِ کٲم؟ يدعو له۔ سُہ ییٚلہِ اجتماعس یی جامع اہل حدیث جبل پورہ، سُہ ییٚلہِ اجتماعس یی جامع اہل حدیث بجبیارہ، سُہ ییٚلہِ ضلعس اندر کُنہِ تہِ جایہِ یی، صُبحن ٲسِن، شام ٲسِن، دۄہل ٲسِن، راتل ٲسِن، فجر ٲسِن، ظہر ٲسِن، عصر ٲسِن، أمِس پیٚیہِ یاد، رب ارحمهما كما ربياني صغيرا۔